بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد عبدك ورسولك النبي الأمي وعلى آله وأصحابه وسلم تسليما بقدر عظمة ذاتك في كل وقت وحين. اللهم اجعل التوفيق رفيقنا. آمين. والصراط المستقيم طريقنا. آمين. اللهم أوصلنا إلى مقاصدنا. آمين. وتب علينا إنك أنت التواب الرحيم. آمين. اللہ تعالیٰ چھُ سورہ انبیاء اندر بیان فرماوان، وما أرسلناك إلا رحمة للعالمين۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض سوٗزِو تُہۍ کائنات کہِ خٲطرٕ رحمت بٔنِتھ، یعنی پوٗرٕ کائنات کہِ خٲطرٕ چھِو تُہۍ رحمة للعالمین۔ عالمِ جنات خٲطرٕ چھِو رحمة للعالمین، عالمِ انسانیت خٲطرٕ چھِو رحمة للعالمین، عالمِ ملکوت خٲطرٕ چھِو رحمة للعالمین۔ اتھ اندر چھُ وۄنۍ سوال پٲدٕ سپدان، رحمة للعالمین کُس جُز چھُ رسول پاکن ہُنٛد صلی اللہ علیہ وسلم؟ جُز چھا کانٛہہ کِنہٕ پوٗرٕ جسمِ اقدس چھُ؟ چونکہ جُزن ہُنٛد واٹھ چھُ کُلس سۭتۍ، ہر اکھ حصہٕ جسمِ پاکُک چھُ کُلس سۭتۍ وابستہٕ۔ سُہ مویہِ مقدس ٲسۍتن، سُہ زبانہِ مبارک ٲسۍتن، سُہ اذنایہِ مبارک ٲسۍتن، تِم دستِ مبارک ٲسۍتن یا پایہِ مبارک ٲسۍتن، تِم سٲری چھِ رحمتس سۭتۍ وابستگی تھاوان۔ یِم سٲری چیٖز چھِ رحمت، یِمن تمام چیٖزن چھُ ناو پٮ۪وان رحمة للعالمین۔ اللہ تعالیٰ چھُ رسول کریمن صلی اللہ علیہ وسلمن ہٕنٛدِس أکِس أکِس جُزِ مبارکس رحمت بٔنِتھ سوزان۔ اللہ تعالیٰ چھُ ہر أکِس جسمہٕ کِس حصس فرماوان رحمة للعالمین۔ مثال چھِ امِچ یِتھ پٲٹھۍ اللہ تعالیٰ سٕنٛدِس اتھ بیانس، اللہ تعالیٰ سٕنٛدِس اتھ فرمانس، یِتھ پٲٹھۍ اکھ انسان چھُ مکانہٕ بناوان، اتھ مکانس اندر چھِ مختلف جُز لگان بکار، لٔکٕر تہِ چھس لگان بکار، سیٖر چھس بکار لگان، کٔنۍ چھس بکار لگان، کیُل چھُ بکار لگان۔ یِمن تمام چیٖزن چھُ پتہٕ اِکوٹہٕ ناو پٮ۪وان مکان۔ یِتھے پٲٹھۍ چھِ رسول پاک صلی اللہ علیہ وسلم منبع رحمة للعالمین، عالمینٕچ رحمت، تمام جُز مبارک یِم تہِ جسمٕکۍ حصہٕ چھِ، یِم تہِ جسمِ اقدسٕکۍ جُز چھِ، تِم تمام چھِ اِکوٹہٕ بٔنِتھ بنان رحمة للعالمین۔ یِمو اندرٕ چھُ مویہِ مبارک رسول کریم صلی اللہ علیہ وسلم، یہِ تہِ چھُ رحمتُک اکھ حصہٕ اکھ۔ چونکہ اگر أسۍ أکِس أکِس جُزِ مبارکس کرو، أکِس أکِس حصہٕ مبارکس کرو الگ الگ دلٲیِل پیش، تِہنٛز فضیلت پیش، ممکن چھُ بٔڑۍ دفتر لگن اسہِ اتھ خرٕچ کرنس اور واریاہ ٹائم گژھِ اسہِ، ضروٗرت چھُ اسہِ کہ ییٚمہِ ساتہٕ أسۍ بیان کرو رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدۍ تِم سٲری جُزِ مبارکن ہٕنٛدۍ فضٲیِل۔ اوے فرماوان اتھ مویہِ مقدسس متعلق، تِہنٛدِس جسمِ اقدسس متعلق فرماوان بزرگ، بہٕ ونہٕ ہاے جان و دل و صبور معطر عنبرین واللیل مویس۔ بہٕ ونہٕ ہاے زندگی چٲنِس وجوٗدس۔ یِہوٚے باعث سپُن فاضل ضروٗرس۔ یعنی یِہنٛدِس جزوِ مبارکس کیٛاہ، پوٗرٕ جسمہٕ کِس أکِس أکِس حصس، أکِس أکِس جزوِ مبارکس چھُ یژھان یہِ عاشق پنُن پان فدا کرُن۔ کیازِ رسول کریم صلی اللہ علیہ وسلم ہٕنٛدِس رحمتس، یِہنٛدِس عظمتس، یِہنٛدِس شرافتس، یِہنٛدِس اخلاقس پٮ۪ٹھ اگر پوٗرٕ کائنات فدا سپدِ، سُہ تہِ چھُ کم۔ کیازِ احسان چھِ اَسہِ جناب رسول کریمن ہٕنٛدۍ صلی اللہ علیہ وسلم۔ یِمن اندر یُس مےٚ بیان کوٚر مویہِ مقدسس متعلق کرو أسۍ فضٲیل بیان۔ اتھ متعلق چھُ وٕچھُن اَسہِ، أسی یوت چھا کران مویہِ مقدس رسول کریم صلی اللہ علیہ وسلمُک تقدس، امِچ شرافت، امیُک تقدس بیان، کِنہٕ بیٚیہِ تہِ چھُ کانٛہہ امیُک تقدس بیان کرن وول؟ أمۍ سٕنٛدٮ۪ن آثارِ شریفن ہُنٛد عقیدت چھا اَسے یوت، کِنہٕ پوٗرٕ کائناتس اندر چھُ پرٛٮ۪تھ کٲنٛسہِ مسلمانس؟ أسۍ وٕچھو در دورِ رسول کریم صلی اللہ، یعنی زمانۂ رسول پاک صلی اللہ علیہ وسلم وٕچھو أسۍ۔ تتی پٮ۪ٹھ وٕچھو کوتاہ ٲسۍ قدر و قۭمتھ تھاوان، کوتاہ شان ٲس، کۭژاہ عظمت ٲس، کوتاہ عقیدٕ اوس رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن تمام تِمن آثارِ شریفن ہُنٛد، چاہے سُہ نعلانِ مبارک اوس، چاہے سُہ مویہِ مقدس اوس، چاہے سُہ جامہ مبارک اوس، چاہے سُہ عصائے شریف اوس، چاہے سُہ عرقِ مبارک اوس، کُس چیٖز تہِ اوس، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین تہِ ٲسۍ امِچ عقیدت تھاوان کِنہٕ نہٕ؟ بیان فرماوان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ یِہٕنٛز والدہ ٲس، أمۍ سُنٛد ناو اوس اُم سلیم رضی اللہ تعالیٰ عنہا۔ یِہوٚے چھِ بیان کران کہِ اکثر ٲسۍ رسول کریم صلی اللہ علیہ وسلم قیلولہ سٲنِس گرس اندر فرماوان۔ قیلولہ چھِ ونان تتھ آرامس یۄس صبح کوج کھٮ۪نہٕ پتہٕ انسان کران چھُ کینٛہہ ٹائم آرام۔ اتھ چھِ ونان قیلولہ۔ رسول کریم صلی اللہ علیہ وسلم تہِ ییٚلہِ کینٛہہ تناول فرماوہن، اکثر ٲسۍ تِم آرام تراوان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ ہٕنٛدِس گرس اندر۔ فرماوان حضرت ام سلیم رضی اللہ تعالیٰ عنہا، بسترِ مبارک اوس رسول کریمن صلی اللہ علیہ وسلم چمرُک اکھ لۄکُٹ بستہِ ہنا، أتھۍ اندر، أتھۍ پٮ۪ٹھ ٲسۍ آرام تراوان رسول کریم صلی اللہ علیہ وسلم۔ یِہنٛدِ جسمِ اقدس پٮ۪ٹھ اوس عرقِ مبارک وسان۔ قیلولٕچہِ اتھ آرامس اندر اوس یِہنٛدِ جسمِ اقدس پٮ۪ٹھ کینٛہہ عرقِ مبارک وسان۔ بیٚیہِ ییٚلہِ امہِ پتہٕ یہِ عرقِ مبارک اوس وسان، أسۍ ٲسۍ شیٖشہِ ہنا اکھ انان۔ اُم سلیم رضی اللہ تعالیٰ عنہا بیان فرماوان، أسۍ ٲسۍ شیٖشہِ ہنا انان، یعنی بوتلہِ ہنا اکھ انان۔ امہِ پتہٕ ٲسۍ یہِ عرقِ مبارک جمع کران اتھ شیٖشس اندر، تبرکاً تھاوان پننہِ خٲطرٕ، پننہِ آرامہٕ خٲطرٕ ٲسۍ پانس نِش تھاوان۔ امہِ پتہٕ ییٚلہِ آرامہٕ نِش بیدار ٲسۍ سپدان، رحمتاً للعالمین صلی اللہ علیہ وسلم، اتے ٲسۍ کنگو کران تِم شانِ اقدس شیران، یعنی مویہِ مقدس شیران، ریشہِ مبارک شیران، اتی ٲسۍ کینٛہہ مویہِ اقدس گِران، اتی ٲسۍ أسۍ یِم سوٚمراوان، پانس نِش کران جمع، یِم تہِ ٲسۍ أسۍ تبرکاً تھاوان پانس نِش۔ حضرت ام سلیم رضی اللہ تعالیٰ عنہا فرماوان، اکہِ دۄہ اوس تشریف اوٚنمُت رسول کریمو صلی اللہ علیہ وسلمو قیلولہ فرماونہٕ خٲطرٕ۔ فرماوان، بہٕ ٲسٕس نٮ۪بر درٛامٕژ، گرٕ نٮ۪بر۔ أتی بوٗز مےٚ تشریف اوٚن رسول کریمو صلی اللہ علیہ وسلمو سٲنِس گرس کُن قیلولہ فرماونہٕ خٲطرٕ۔ آیہِ رسول رحمت صلی اللہ علیہ وسلم۔ أتی فرماوان، بہٕ آیس جلدی پننِس گرس اندر لۄکُٹ شیٖشہِ ہنا اکھ ہٮ۪تھ، یعنی بوتلہِ ہنا اکھ ہٮ۪تھ، أتھۍ اندر کوٚر مےٚ عرقِ مبارک جمع جناب رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، أتی مُژرایہِ چشمانِ مازاگ رسول کریمو صلی اللہ علیہ وسلمو۔ اتی ترٲوٕکھ مےٚ کُن نظر۔ نظر یا مت ژےٚ ترٲوٕتھ سۄرمہٕ چشیمو۔ پھُلے لٔجی بادمن یا محمد۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ تہِ کٔرِو نظرِ کرم۔ أتی فرماوان اُمِ سلیم رضی اللہ تعالیٰ عنہا، ییٚلہِ چشمانِ مبارک مُژرایہِ رسول پاک صلی اللہ علیہ وسلم۔ فرماوان أتی پرٛژھم مےٚ رسول کریمو صلی اللہ علیہ وسلمو پرٛژھ مےٚ، اے اُمِ سلیم، کیٛاہ چھکھ کران؟ فرماوان، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، فدا ٲسۍ نہٕ حض میون مول تہٕ میون موج۔ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ حض چھس برکت جمع کران، یعنی عرقِ مبارک حض چھس پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ برکت جمع کران، رحمت جمع کران۔ اتٮ۪ن سپُد ثٲبت، وما ارسلناک الا رحمة للعالمین۔ یِہُنٛد عرقِ مبارک تہِ اوس رحمت۔ فرماوان، اتی فرموس مےٚ، اَمِکۍ حض چھُ اُمیدوار أسۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان رسول کریمو صلی اللہ علیہ وسلمو فرمو، اے اُمِ سلیم، پوٚز چھکھ فرماوان، پوٚز چھکھ ونان، یہِ چھِ تبرکن تُہنٛدِ خٲطرٕ، تبرک چھُ یہِ تُہنٛدِ خٲطرٕ، رحمت چھِ یہِ تُہنٛدِ خٲطرٕ۔ بابِ طیبِ عرقِ صلی اللہ علیہ وسلمس اندر چھُ یہِ بیان فرماوان، سیرت رسول پاک صلی اللہ علیہ وسلمس اندر چھُ یہِ بیان آمُت یہِ واقعہ کرنہٕ۔ فرماوان، یہِ چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن ہُنٛد اتھ متعلق اکھ عقیدہ۔ رسول پاک صلی اللہ علیہ وسلم، اگر یہِ چیٖز آسہِ ہے نہٕ صحیح، تِم رُکاوہن اُمِ سلیم رضی اللہ تعالیٰ عنہ، بلکہ گویا صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن فرمووُکھ، آفاتو نِش، بلایو نِش لٔبِو نجات، اگر یِم چیٖز تۄہہِ پانس تبرکن تھٲوِو۔ کیازِ پوٚز چھُو فرماوان، ییٚلہِ اُمِ سلیم رضی اللہ تعالیٰ عنہن فرمو، أسۍ حض چھِ تبرکن تھاوان پانس نِش، فرمووس صحیح ووٚن۔ حضرت ثابت بنانی چھِ بیان فرماوان کہ خادمِ رسول مقبول صلی اللہ علیہ وسلم چھِ بیان کران کہ وصیت کٔر مےٚ حضرت انس رضی اللہ تعالیٰ عنہ۔ کیٛاہ وصیت کٔرٕکھ؟ مےٚ نِش چھُ مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم۔ حضرت ثابت بن بنانی فرماوان بیان کہ بیان کوٚر حضرت انس بن مالک رضی اللہ تعالیٰ عنہ پنٕنۍ وصیت کہ مےٚ نِش چھُ مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ بہٕ ییٚمہِ دُنیا پٮ۪ٹھ نیرٕ، ییٚلہِ بہٕ آخرتس کُن سفر کرٕ شروع، ییٚلہِ میون غسل یی دِنہٕ، ییٚلہِ میون کفن ولنٕچ تیٲری سپدِ، ییٚلہِ مےٚ عالمِ برزخس کُن نیرنُک حُکم میلہِ، میون روح پرواز کرِ، تمہِ پتہٕ گژھِ مےٚ سرٛان دِنہٕ پتہٕ میٲنِس دہانس اندر، یعنی میٲنِس ٲسس اندر گژھِ زیوِ تل اکھ مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم تھاوُن۔ تتھ حالس اندر گژھٕ بہٕ دفن کرُن۔ فرماوان حضرت ثابت ابن بنانی رحمت اللہ علیہ کہ حسب وصیت کٔر اسہِ اتھ پٮ۪ٹھ عمل۔ گوٚو صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین تہِ ٲسۍ یہِ زانان کہ رسول کریم صلی اللہ علیہ وسلم ہٕنٛدۍ جزء مبارک تہِ چھِ رحمتٕے، یِہُنٛد جزء پاک تہِ چھُ رحمت سانہِ خٲطرٕ۔ یتھ چیٖزس تہِ أسۍ لاگو اتھٕ یُس زن آسہِ رسول کریم صلی اللہ علیہ وسلمن ہُنٛد، سُہ چھُ سانہِ خٲطرٕ رحمت۔ اوے چھِ پرٛٮ۪تھ پیغمبرس پٮ۪ٹھ فضیلت رسول کریم صلی اللہ علیہ وسلم۔ ختمِ رسول بادشاہ انبیاء۔ خاکی درش تاج سرِ اولیاء۔ یہِ ٲسۍ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، یِم اکثر بیشتر پکان ٲسۍ سۭتۍ سۭتۍ جناب رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھُ مویہِ مقدس رسول کریم۔ صلی اللہ علیہ وسلم۔ فرشتہٕ ٲسۍ تعظیم کران مویہِ مقدس رسول پاک صلی اللہ علیہ وسلم۔ جامع المعجزاتس اندر چھُ بیان آمُت کرنہٕ، صاحب علم چھِ بیان فرماوان، حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، یِم یار ٲسۍ رسول پاکن صلی اللہ علیہ وسلم، یِم سۭتۍ سۭتۍ ٲسۍ قدمس قدمس پکان رسول کریمن صلی اللہ علیہ وسلم، یِمو پنٕنۍ دختر نیک اختر نکاحس اندر دِژ رسول پاکن صلی اللہ علیہ وسلم۔ یِمن نِش ٲسۍ زٕ مویہِ شریف رسول پاک صلی اللہ علیہ وسلم۔ یِمو ٲسۍ پننِس گرس اندر تھٲومٕتۍ یِم مویہِ مقدس۔ أتی بیان کران حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚمہِ دۄہ یِم مویہِ شریف زٕ مےٚ گرٕ أنۍ، رسول کریمن ہٕنٛدۍ صلی اللہ علیہ وسلم، یِم مویہِ مقدس، رحمت وٲلۍ مویہِ مقدس، برکت وٲلۍ مویہِ مقدس، عظمت وٲلۍ مویہِ مقدس، ییٚلہِ مےٚ پنُن گرٕ أنۍ، کینٛہہ وقت گوٚو، مےٚ بوٗز امہِ حُجرٕ أنٛدرٕ، امہِ کمرٕ أنٛدرٕ، یتھ کمرس اندر مےٚ تھٲومٕتۍ ٲسۍ تبرکن یِم مویہِ شریف زٕ، اتہِ بوٗز مےٚ تلاوتِ کلامِ پاک، اتہِ آواز گژھان قرآنِ شریف پرنُک، تلاوتٕچ آواز گژھان۔ فرماوان، بہٕ ژاس اتھ کمرس اندر، اتھ حُجرِ پاکس اندر، اتہِ وُچھ مےٚ تلاوتٕچ آوازٕے یوت بوٗز مےٚ، مگر پرن وولا وُچھُم نہٕ کانٛہہ، صرف وُچھُم اتنس آواز گژھان قرآنِ مجید پرنٕچ۔ بہٕ گوس حیرتن، بہٕ گوس عجیباتن اندر، یہِ کیٛاہ معاملہٕ چھُ؟ بہٕ دوریوس در خدمت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ یُس تہِ مسلہٕ اوس پیوان، یُس تہِ کانٛہہ مشکل اوس پیوان صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، تِم ٲسۍ دوران دوران واتان در دربارِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ أتی فرماوان حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، بہٕ تہِ دوریوس در خدمت رسول کریم صلی اللہ علیہ وسلم۔ أتی کوٚر مےٚ عرض، سورُے یہِ واقعہ، حضرت تُہنٛدۍ مویہِ مقدس حض چھِ میٲنِس گرس اندر، تتہِ حض چھِ آوازٕے یوت گژھان قرآنِ مجیدٕچ، مگر کانٛہہ شخصا چھُسن نہٕ وٕچھان یُس پران آسہِ اتنس قرآنِ مجید۔ یہِ سورُے واقعہ کوٚر مےٚ بیان۔ ییٚلہِ مےٚ یہِ واقعہ بیان مۄکلوو کٔرِتھ، أتی کوٚر تبسم رسول کریمو صلی اللہ علیہ وسلم۔ فرماوان تبسم یُتھُے فرموو رسول پاکو صلی اللہ علیہ وسلمو، أتی فرموو، إن الملائكة يجتمعون على الشعر ويقرؤون القرآن۔ اے ابا بکر صدیق رضی اللہ تعالیٰ، ژٕ مہٕ بامبر، ژٕ مہٕ گژھِ نَے گھبراہٹ پٲدٕ۔ بے شک چھِ میٲنِس مویہِ شریفس أنٛدۍ أنٛدۍ ملائک جمع گٔژھِتھ تلاوت قرآنِ مجید پران۔ یِم چھِ آسان تلاوت کران، امِچ عظمت چھےٚ ملکن اندر تہِ، امِچ عظمت چھےٚ لوٗکن اندر تہِ، امِچ عظمت چھےٚ جِنن اندر تہِ، تمام عالمیٖنن اندر چھےٚ عظمت میانہِ اکہِ اکہِ جُزٕچ۔ اوے فرماوان صاحب کتاب موے واللیل عنبرین چونُے مُشکہِ تاک تار یا رسول اللہ۔ اکھ نظر چٲنۍ دۄن جہانن منٛز چھےٚ مےٚ درکار یا رسول اللہ۔ یعنی مویہِ مقدس رسول پاک صلی اللہ علیہ وسلم۔ عاشق تہِ چھِ اَمِکۍ تعریف کران، ملائک تہِ چھِ اَمِکۍ تعریف کران، اللہ تعالیٰ تہِ چھُ اَمِکۍ تعریف کران، کائناتُک ہر اکھ حصہٕ چھُ تعریف کران۔ مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم۔ اکھ واقعہ مویہِ شریف حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ راحت المحبینس اندر فرماوان خواجہ نظام الدین اولیاء رحمت اللہ علیہ۔ یِم چھِ بیان فرماوان خواجہ نظام الدین اولیاء رحمت اللہ علیہ فرماوان، اکہِ دۄہ چھِ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ ٲسمٕتۍ پننِس ریشہِ مبارکس کنگو کران، یعنی رسول پاک صلی اللہ علیہ وسلمن ہُنٛد یار، عاشق اوس اکہِ دۄہ پننِس ریشہِ مبارکس کنگو کران۔ أتھۍ اندر آو ریشہِ مبارکہٕ اندرٕ اکھ موے نٮ۪بر نیٖرِتھ کنگوِ سۭتۍ۔ ہوا اوس اتٮ۪ن ڈلوُن اورٕ یور۔ یہِ مویہِ شریف ووٚتھ، یہِ گوٚو ہوا سۭتۍ یہودن ہٕنٛدِس مقبرس اندر۔ یعنی ہوا ڈلنہٕ سۭتۍ گوٚو یہِ مویہِ مقدس وُڑِتھ، یہِ ووت یہودن ہٕنٛدِس أکِس مقبرس اندر۔ فرماوان نظام الدین اولیاء رحمت اللہ علیہ، 103 دۄہن تُل امہِ کہِ برکتہٕ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ ہٕنٛدِ مویہِ شریف کہِ برکتہٕ تُل اللہ تعالیٰ ہن 103 دۄہن تتھ قبرستانس عذاب الہی تھوٚد۔ یہِ اوس برکت مویہِ مقدس حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یا اللہ، اسہِ تہِ کر تتھ رحمتس امیدوار، آمین۔ اسہِ تہِ کر تتھ برکتس امیدوار۔ آمین۔ ییٚلہِ یہِ حال چھُ تٔمِس شخص سُنٛد یُس رسول پاک صلی اللہ علیہ وسلمن ہُنٛد عاشق چھُ، ییٚمِس صدیق ناو پوو رسول کریمو صلی اللہ علیہ وسلم، یُس عاشق بنوو رسول پاکو صلی اللہ علیہ وسلم، ییٚمۍ سُنٛد تھوٚد مقام عطا کوٚر رۄبن امی وجہ کہِ میٲنِس معشوق سُنٛد عاشق چھُ، میٲنِس معشوق سُنٛد محبوب چھُ، میٲنِس معشوقس چھُ خدمت گار، میٲنِس معشوقس چھُ خدمت کرن وول، عزت کرن وول، پنُن جان فدا کرن وول۔ تہٕ اتھ اندر کوٚرنس وعدٕ جنتُک، اتھ بدلہٕ کوٚرنس وعدٕ جنتُک، اور مویہِ شریفس دیُتنس یوٗتاہ بُلند مقام۔ 103 دۄہن آو یہودن ہٕنٛدِ مقبرٕ پٮ۪ٹھٕ عذابِ الہی تُلنہٕ۔ یوٗت بجر تہٕ برکت تہٕ رحمت چھِ، وۄنۍ ییٚلہِ رحمت وٲلِس پیغمبر سُنٛدُے مویہِ مقدس آسہِ، تیٚلہِ کوتاہ تھوٚد مقام آسہِ، تیٚلہِ کوتاہ تھٔد شان آسہِ مویہِ مقدس رسول پاک صلی اللہ علیہ وسلم، یُس تمام پیغمبرن ہُنٛد سردار چھُ، یُس تمام پیغمبرن ہُنٛد اعلیٰ چھُ، یُس تمام پیغمبرن ہُنٛد والی چھُ، یُس محشر کِس میدانس منٛز شفیع چھُ۔ امہِ کہِ برکت رحمتُک پرٛژھو أسۍ بیٚیہِ تہِ صحابہٕ صٲبن کہِ کوتاہ شان ٲس تھٔز مویہِ مقدس حضرت رسول کریم صلی اللہ علیہ وسلم۔ أسۍ پرٛژھو خالد بن ولید رضی اللہ تعالیٰ عنہ، أسۍ پرٛژھو ام المومنین ام سلمہ رضی اللہ تعالیٰ عنہا، أسۍ پرٛژھو حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، یِم زن اکابر صحابہ، یۄس ام المومنین یعنی امتٕچ موج ام سلمہ رضی اللہ تعالیٰ عنہا چھِ، أمِس تہِ پرٛژھو۔ بخاری شریفس اندر چھُ بیان آمُت کرنہٕ، عثمان بن عبداللہ بن موہب چھِ بیان کران، مےٚ ٲسۍ گرِ سوزان آبہٕ پیالہٕ ہٮ۪تھ در خدمت ام سلمہ رضی اللہ تعالیٰ عنہا، یۄس امتٕچ موج چھےٚ، تِمن نِش، تاکہِ سۄ ترٛاوِ اتھ اندر، اتھ آبس اندر، یُس آب ہٮ۪تھ مےٚ گرِ ٲسۍ سوزان، مویہِ مقدس حضرت رسول کریم صلی اللہ علیہ وسلم اتھ آبس منٛز، تاکہِ یہِ آب لبہِ شفا، اسہِ بنہِ دادٮ۪ن دوا، اسہِ ہیٚکہِ مرضن بٔنِتھ شفا۔ کیازِ مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم چھُ رحمت وول مویہِ مقدس، برکت وول مویہِ مقدس، شفا وول مویہِ مقدس، بیمارن بنٮ۪س شفا۔ اوے ٲسۍ سوزان عثمان بن عبداللہ بن موہبسٕے کہِ ژٕ گژھ تتھ دربارس اندر ام المومنینس نِش، تتہِ کر یہِ آب، اتھ اندر تراوناو مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم۔ یُس مویہِ مقدس اُم سلمہ رضی اللہ تعالیٰ عنہن اوس چاندِ ہٕنٛدِس أکِس ڈبس اندر تھوومُت موجود، ییٚمہِ وِزِ تہِ کانٛہہ بیمار اوس سپدان، کانٛہہ شخص کُنہِ دٲدِس منٛز اوس مبتلا سپدان، أتی ٲسۍ امہِ شہرٕکۍ لوٗکھ گژھان آب ہٮ۪تھ در خدمت اُم سلمہ رضی اللہ تعالیٰ عنہا۔ اتی ٲس اتھ آبس اندر تراوان یہِ مویہِ مقدس حضرت رسول کریم صلی اللہ علیہ وسلم۔ تِم ٲسۍ سُہ آب پتہٕ گرٕ نِوان تبرکن، بیمارس دِوان، یا کانٛہہ غم تکلیف اوس آسان، تتھ اندر ٲسۍ أمِس انسانس چاوان یہِ تریشہِ دام۔ اللہ تعالیٰ اوس أمِس امہِ مویہِ مقدس کہِ برکت شفا دِوان دٲدِس۔ امہِ پتہٕ چھُ بیٛاکھ اکابر صحابہ، ییٚمہِ سُنٛد مےٚ امہِ برونٛہہ تہِ ووٚن، حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ بیان فرماوان عنہ۔ مےٚ شرح مشکاتس اندر، مدارج النبوتس اندر بیان فرماوان، اتھ اندر کہ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، یِم کاتب الوحی تہِ ٲسۍ، تھدِ پایِکۍ عالم تہِ ٲسۍ، تھٔدۍ صحابہ تہِ ٲسۍ، یِمن نِش آمُت کینٛہہ بیان کرنہٕ یِمنٕے متعلق، فرماوان یِمن نِش ٲسۍ تبرکن اندر رسول پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ کینٛہہ مویہِ شریف، بیٚیہِ ردایہِ مبارک، قمیٖض مبارک، ناخُنہِ مبارک، واریاہ کینٛہہ جُزِ پاک، واریاہ کینٛہہ تبرک آثارِ شریف جناب رسول پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ ٲسۍ یِمن نِش موجود۔ آخری وصیت کٔر یِمو، ییٚمہِ ساتہٕ دُنیا پٮ۪ٹھ نیرنُک وقت ووت، أتی کٔرٕکھ وصیت پننٮ۪ن وزیرن، پننٮ۪ن اہلکارن، یِم اتھ دفترس اندر، یِہنٛدِس دربارس اندر، یِہنٛدِس گرس اندر ٲسۍ آسان، یِمن کٔرٕکھ وصیت کہ ییٚمہِ ساتہٕ میون غسل یی دِنہٕ، قمیٖض لٲگۍزیو مےٚ سۭتۍ، نٲلۍ یۄس رسول پاک صلی اللہ علیہ وسلم ہٕنٛز قمیٖض مبارک چھُ، یہِ لٲگۍزیوم نٲلۍ، ردایہِ مبارک کٔرۍزیوم پٮ۪ٹھٕ کفن، أچھن دۄن تہٕ ٲسس اندر تھٲیزیوم مویہِ مقدسہِ رسول کریم صلی اللہ علیہ وسلم۔ بیٚیہِ تھٲیزیوم ناخُنہِ مبارک دۄنوَے تہِ، یِم تہِ تھٲیزیوم ٲسس اندر، تاکہ دفن کرنہٕ پتہٕ تہِ کرٕ بہٕ یِمن آثارِ شریفن نِش پنٕنۍ سۄ برکت حٲصِل، نجات حٲصِل۔ اللہ تعالیٰ سٕنٛدِس دربارس منٛز چھُم واتُن، تتہِ ما آسٮ۪م کُنہِ قٕسمٕچ، ما آسٮ۪م کینٛہہ سہو خطا گوٚمُت، غلطی گٔمٕژ، اللہ تعالیٰ کرٮ۪م معاف یِموٕے آثارِ شریفو وجہ، یِموٕے مویہِ مقدسو وجہ، امے ردایہِ مبارکہٕ کہِ بدلہٕ، امے قمیٖض مبارکہٕ کہِ بدلہٕ کرِ مےٚ اللہ تعالیٰ یِمو تکلیفو نِش، آخرت کہِ عذابہٕ نِش آزاد، پننہِ غضبہٕ نِش کرٮ۪م آزاد۔ تیُتھ صحابہ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، ییٚمِس متعلق شیطان تہِ گوٚو فیل۔ یعنی حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ ٲسۍ اکثر ہمیشہ نماز باجماعت پران۔ اکھ دۄہ اوس، تھٔکِتھ ٲسۍ یِم آمٕتۍ۔ مولانا رومی رحمت اللہ علیہ فرماوان پننہِ مثنوی شریفس اندر، فرماوان، تھکنہٕ پتہٕ اوس یِمو پننٮ۪ن دربارٮ۪ن ووٚنمُت، از گژھِ نہٕ صُبحس تانٮ۪تھ مےٚ آلو کرُن کینٛہہ۔ ییٚمہِ ساتہٕ بہٕ صُبحس پانے نیرٕ کمرٕ أنٛدرٕ نٮ۪بر، توٚتانۍ گژھِ نہٕ کانٛہہ تہِ اندر سایل ترٛاوُن۔ أتھۍ اندر ووت صُبحٕچہِ نٮ۪مازِ ہُنٛد وقت۔ تھکاوٹ سۭتۍ اوس یِمن آرام ہیوٗ آمُت۔ أتی گوٚو أنٛدرِمِس دروازس دستک، آواز۔ یِم ؤتھۍ تھوٚد، اتی وٕچھُکھ شخصا اکھ، یِہوے ژاو اندر۔ حضرت، نمازِ ہُنٛد حض ووتوٕ وقت، نماز کٔرِو حض ادا۔ یِمو فرمووُکھ، تُہۍ کم چھِو؟ فرمووُس، یہِ ووٚتھُکھ، بہٕ آس، مےٚ دیُت صدا۔ تُہۍ بوٗزِو، یہِ بہٕ ونان چھُس، نماز وٲژ، تُہۍ وٕچھِو نماز وٲژا کِنہٕ نہ؟ یِمو دیُت جواب، نماز وٲژ، مگر توتہِ ؤنِو تُہۍ کم چھِو؟ أمۍ دیُت جواب، مےٚ حض چھِ لوٗکھ غلط نظرِ وٕچھان، مے چھِ ونان شیطان۔ یِمو فرمووُس، ژےٚ کِتھ پٲٹھۍ آے یہِ خیال، ژٕ چھُکھ لُکھ ڈالنٕچ کوٗشِش کران، تہٕ مےٚ کِتھ پٲٹھۍ آکھ ژٕ وننہِ نماز چھِ پرٕنۍ؟ فرماوان، یِمو یُتھُے یہِ مۄکلو ؤنِتھ، جواب دیُت شیطانن، حضرت، اگر حض تۄہہِ نماز قضا گٔیو، تُہۍ گٔژھِو امہِ پتہٕ بیدار، تُہۍ ؤدِہِو، تُہۍ کٔرِو اللہ تعالیٰ سٕنٛدِس دربارس منٛز عجز و زٲری، تُہۍ مٔنٛگِو رۄبس مغفرت، اللہ تعالیٰ کرِہو تۄہہِ تیوٗتاہ مغفرت کہِ یوٗت تۄہہِ ثواب یتھ نماز اوسوٕ نیُن، امہِ کھۄتہٕ واریاہ گنہٕ۔ چونکہ مےٚ حض گوٚو تجربہٕ، اے امیر معاویہ، اے خلیفۃ المسلمین، مےٚ حض چھُ امیُک تجربہٕ گوٚمُت۔ اکہِ دۄہ پوٚو مےٚ أکِس بُزرگس آرام، ییٚلہِ سُہ بیدار گوٚو، امہِ پتہٕ ٲس نماز تٔمِس قضا گٔمٕژ۔ تٔمۍ ووٚد تیوٗتاہ کہِ اللہ تعالیٰ سٕنٛز رحمت آیہِ برجوش۔ اللہ تعالیٰ ہن کوٚر تٔمِس تیوٗتاہ رحمت عطا، مےٚ روٗد نہٕ شُمارٕے کہِ کۭژاہ رحمت آیہِ تس پٮ۪ٹھ عطا کرنہٕ۔ اللہ تعالیٰ ہن کوتاہ رحمت سۭتۍ وول سُہ۔ یِتھے پٲٹھۍ سمجھ مےٚ، مےٚ دوٚپ، مےٚ تہِ ما گژھِ وٕنکیٚنس تہِ دھوکھے، تُہۍ ما نِیِو زیادٕ ثواب، تُہۍ ما گٔژھِو زیادٕ رحمتس اُمیدوار۔ امہِ موٗجوٗب آس بہٕ تۄہہِ وقتس پٮ۪ٹھ ہُشار کرنہٕ۔ یہِ اوس شانہِ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ یِمن متعلق یِمٕے فرماوان، یِم آثارِ شریف گژھن ترٛاوٕنۍ مےٚ مرنہٕ پتہٕ تہِ مےٚ قبرِ منٛز سۭتۍ۔ ییٚلہِ یِمن منٛز کانٛہہ تیوٗتاہ طاقت چھُ، ییٚلہِ یِم تمہِ پتہٕ تہِ رحمت چھِ، تیٚلے موٚنگ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہن یِمن چیٖزن ہُنٛد پننہِ خٲطرٕ نجات کہِ اے پروردگار، یِمو چیٖزو سۭتۍ کٔرزِ مےٚ رحمت عطا۔ یِمے چیٖز چھِ تِم ییٚمہِ سۭتۍ ژٕ مےٚ نجات دِکھ جہنم کہِ نارٕ نِش، تخفیف کرکھ میٲنِس عذابس اندر، ییٚمہِ سۭتۍ ژٕ مےٚ رٲضۍ سپدکھ۔ کیازِ یِم چھِ سٲری چیٖز حضرت رسول کریم صلی اللہ علیہ وسلم ہٕنٛدۍ رحمت وٲلۍ چیٖز۔ کیازِ تۄہہِ فرمووُ، وما ارسلناک الا رحمۃ للعالمین۔ لہذا یِہِنٛدۍ مویہِ مقدس تہِ چھِ رحمت، یِہُنٛد ردایہِ مبارک تہِ چھُ رحمت، یِہُنٛد قمیٖض مبارک تہِ چھُ رحمت، یِہُنٛدۍ مویہِ مقدس تہِ چھِ رحمت۔ وۄنۍ چھِ أسۍ وٕچھو مویہِ مقدس، فرماوان رسول کریمن ہٕنٛدۍ صلی اللہ علیہ وسلم، مویہِ مقدس یِم ٲسۍ، تِم ٲسۍ غایب سپدان، تِم ٲسۍ نہٕ زٔمیٖنس پٮ۪ٹھ روزان۔ اتھ متعلق چھُ یہِ عام خیال آمُت کرنہٕ کہِ تِہنٛدۍ مویہِ مقدس ٲسۍ جسمِ اقدسٕکۍ یِم زن یِم چیٖز ٲسۍ، مویہِ شریف، یِم ٲسۍ غایب سپدان۔ صحیح چھُ یہِ، مگر حجۃ الوداع کِس موقعس پٮ۪ٹھ ییٚمہِ ساتہٕ حج کوٚر رسول کریمو صلی اللہ علیہ وسلمو، ٲخری حج، اتھ پٮ۪ٹھ قربٲنی کٔرٕکھ، قربٲنی ہٕنٛدۍ جانور کٔرِکھ ذبح منہس اندر۔ امہِ پتہٕ ییٚلہِ مویہِ مقدسہِ سرِ مبارک شیٖرِکھ، مویہِ مقدسہِ ریشہِ مبارک شیٖرِکھ اتھ منہٕ کِس میدانس اندر، أتی آو اتنس یُس زن مویہِ مقدس شیرن وول اوس، یہِ آو در خدمت رسول پاک صلی اللہ علیہ وسلم مویہِ مبارک شیرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ اَکہِ طرفہٕ شیٖر أمۍ شیرن وٲلۍ مویہِ مقدس رسول پاک صلی اللہ علیہ وسلم، آلو دیُت، ناد دیُت رسول کریمو صلی اللہ علیہ وسلمو حضرت ابو طلحہ انصاری رضی اللہ تعالیٰ عنہس۔ أتی فرمووُس، اے ابو طلحہ، یِم مویہِ مقدس، یِم مویہِ شریف، اکہِ طرفہٕ ییٚمۍ وۄستن شیٖر، ییٚمۍ شیرن وٲلۍ شیٖر، یِم مویہِ مقدس بٲگراو صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم بٲگراو صحابہ صٲبن اندر، تبرکن تھاون صحابہ صٲب پانس نِش۔ اتی درٛایہِ حضرت ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ، یِمو بٲگرٲے یِم مویہِ مقدس صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ امہِ پتہٕ آے دوٚیمہِ طرفہٕ یِم شیرن وول، یہِ صحابہ صٲب، أمۍ شوٗرۍ بیٚیہِ طرفہٕ مویہِ مقدس رسول پاک صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ دوٚیمہِ طرفہٕ شیٖرِکھ، اتی نی بیٚیہِ حضرت ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ یِم مویہِ مقدس تہِ بٲگرٲیِکھ صحابہ کبار رضوان اللہ علیہم اجمعین، بٲگرٲیِکھ یِم تہِ صحابہ صٲب۔ وٕنکیٚنس تہِ چھِ یِمے مویہِ مقدس، یِم تمہِ ساتہٕ یِم مویہِ مقدس بٲگراونہٕ آے، یِمے مویہِ مقدس چھِ وٕنکیٚس تہِ برابر دُنیاہس اندر موجود۔ اکثر جاین چھِ وٕنکیٚس یِمن ہٕنٛز زیارت یِوان کرناونہٕ، ییٚتٮ۪ن فیض و برکتس امیدوار چھُ مسلمان سپدان، ییٚتٮ۪ن ذکر و اذکار، درود پرنہٕ چھِ یِوان بر ذات مقدس حضرت رسول کریم صلی اللہ علیہ وسلم۔ یِم چھِ وٕنکیٚنس کائناتس یا دُنیاہس اندر واریاہن جاین موجود۔ حضرت اسماعیل حقی رحمت اللہ علیہ بیان فرماوان، یِم زن مفسر روح البیان چھِ، یِم زن تفسیر کوٚرمُت چھُ قرآن مجیدُک، ییٚمیُک ناو چھُ روح البیان۔ اتھ فتوا اکھ بیان کران، فرماوان، حضور صلی اللہ علیہ وسلمن ہُنٛد مویہِ شریف ٲسۍتن یا عصائے شریف ٲسۍتن یا دُرے شریف ٲسۍتن، اگر کُنہِ قبرِ پٮ۪ٹھ یی کُنہِ وقتہٕ کٲنٛسہِ تھاونہٕ برکت خٲطرٕ، اللہ تعالیٰ کرِ أمِس قبرِ وٲلِس قبرِ ہٕنٛدِ عذابہٕ نِش آزاد۔ اللہ تعالیٰ کرِ أمِس قبرِ ہُنٛد عذاب دوٗر، ییٚمِس شخصہٕ سٕنٛزِ قبرِ پٮ۪ٹھ یی تھاونہٕ، چاہے سُہ عصائے شریف ٲسۍتن، دُرے شریف ٲسۍتن، مویہِ شریف ٲسۍتن، یا کانٛہہ جزء مبارک رسول کریم صلی اللہ علیہ وسلم۔ اگر اتہِ یی قبرِ پٮ۪ٹھ تھاونہٕ، اللہ تعالیٰ کرِ أمِس آزاد، أمِس قبرِ وٲلِس تمہِ عذابہٕ نِشہِ یُس أمِس عذاب آسہِ۔ بیٚیہِ فرماوان یِہوٚے مفسر روح البیان، اگر کُنہِ شہرس اندر آسہِ یہِ مویہِ مقدس رسول پاک صلی اللہ علیہ وسلم، یا عصائے شریف رسول پاک صلی اللہ علیہ وسلم، یا دُرے شریف رسول پاک صلی اللہ علیہ وسلم، یا جامہ مبارک رسول کریم صلی اللہ علیہ وسلم، فرماوان، امہِ کہِ برکت امہِ شہر کٮ۪ن روزن والٮ۪ن تھایہِ اللہ تعالیٰ تمام بلایو نِش محفوظ، تمام مشکلاتو نِش تھایکھ آزاد، بشرطے کہِ تِم آسن تمہِ آثارِ شریفُک، تمہِ چیٖزُک یُس زن جزء پاک رسول کریم صلی اللہ علیہ وسلم آسہِ، تمیُک آسن تِم پوٗرٕ پٲٹھۍ تقدس تھاوان، عقیدت تھاوان، تمِچ عظمت آسن زانان، تمیُک بجر آسن زانان۔ تمہِ پتہٕ آسن تتھ جایہِ واتان اور اللہ تعالیٰ ہس کُن آسن تتٮ۪ن دس بہ دعا سپدان۔ اللہ تعالیٰ آسہِ تھاوِ تمہِ شہرٕ کٮ۪ن، تمہِ علاقہٕ کٮ۪ن، تمہِ مُلکہٕ کٮ۪ن لوٗکن تھاوِ اللہ تعالیٰ ہمیشہِ برکتن اندر مالا مال، رحمتس اندر مالا مال۔ کیازِ تتھ جایہِ آسہِ تقدس تمیُک یِوان بیان کرنہٕ، تتھ جایہِ آسہِ یِوان درود اذکار پرنہٕ، تتھ جایہِ آسہِ نعت خوٲنی آسان بر ذات مقدس حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ بیٛاکھ صحابہ صٲبا، ییٚمۍ سُنٛد ناو حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ، ییٚمِس سیف اللہ تہِ چھِ ونان۔ تِمن آو پرٛژھنہٕ مویہِ مقدس رسول کریم صلی اللہ علیہ وسلمُک مقام، شان، تھزر کیٛاہ چھُ مویہِ مقدس رسول پاک صلی اللہ علیہ وسلم۔ تاریخ واقدیس اندر بیان فرماوان، فیضان سنتس اندر بیان فرماوان، ذکر جمیلس اندر آمُت بیان کرنہٕ۔ بیان کران ییٚلہِ سپاہ سالار خالد بن ولید درٛاو بحیثیت سپاہ سالار رومی فوجس سۭتۍ جنگ کرنہٕ خٲطرٕ، لڑنہٕ خٲطرٕ، کم فوج ہٮ۪تھ، یعنی واریاہ قلیل فوج اوس سۭتۍ حضرت خالد بن ولید رضی اللہ تعالیٰ عنہس۔ مگر ٹوٗپۍ ٲس أمِس آسان اکثر کلس، کُلایہِ مُبارک ٲس أمِس آسان اکثر کلس۔ اتھ کُلایہِ مُبارکس اندر ٲسۍ مویہِ مُقدس حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، ییٚمہِ ساتہٕ یِم رومی فوجس سۭتۍ لڑنہٕ خٲطرٕ درٛاے، گرِ گٔے یِمن یہِ کُلایہِ مُبارک مٔشِتھ۔ یِمن روٗز نہٕ یاد یہِ امہِ وِزِ پننِس سرِ مُبارکس پٮ۪ٹھ تھاوٕنۍ۔ یِمن گٔے یہِ گرے مٔشِتھ۔ مُقابلہٕ لوٚگ رومی فوجس سۭتۍ۔ تہٕ رومی سردار، یُس رومی فوجُک زیُٹھ اوس، سُہ آو مارنہٕ۔ فوجُک زیُٹھ ییٚمہِ ساتہٕ مارنہٕ آو، نوٚو فوجی زیُٹھ یُس اتنس اوس، تٔمۍ دیُت تمام لشکرس حُکم، اِکوٹہٕ کٔرِو حملہٕ مُسلمانن ہٕنٛدِس فوجس پٮ۪ٹھ۔ یپٲرۍ اوس مُسلمانن ہُنٛد فوج واریاہ کم، تہٕ مُسلمانن پٮ۪ٹھ آو زوردار حملہٕ کرنہٕ۔ صحابہ، یِم زن لۄکٕٹ جماعت ٲس، یِہنٛز حالت سپٕز ابتر، یِم سپدے کمزور، حتیٰ کہ اکھ صحابہ چھُ فرماوان کہ از چھُ اسہِ شہادت لبٕنۍ یتھ میدانس اندر۔ حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ، یِمن متعلق فرماوان، حضرت خالد بن ولیدن کوٚر اقرار کہ پوٚز چھُ ونان۔ یعنی یہِ صحابہ صٲب چھُ فرماوان حضرت خالد بن ولید رضی اللہ تعالیٰ عنہس، از چھُ اسہِ شہید سپدُن یتھ جایہِ، کیازِ أسۍ ہیٚتِن کمزور سپدٕنۍ۔ حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ کوٚرُس اقرار۔ یپٲرۍ آیہِ خوابس اندر جناب سرور کائنات صلی اللہ علیہ وسلم أکِس بٔڑِس فوجی جرنیلس عبید اللہ بن جراحس، یُس صدر فوج اوس، خالد بن ولیدس مدد کرنہٕ خٲطرٕ آیہِ خوابس اندر رسول کریم صلی اللہ علیہ وسلم۔ فرمووس، اے عبید اللہ ابن جراح رضی اللہ تعالیٰ عنہ، خالد بن ولیدس گٔے کمزور، تِمن نیٖرِو مدتس، تِمن سوٗزِو فوج، تُہۍ نیٖرِو جلدی تِمن مدد کرنہٕ خٲطرٕ۔ یِمو کٔر فوجٕچ تیٲری، یِمو سوٗز فوج اتھ میدانِ جنگس اندر مدد کرنہٕ خٲطرٕ حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ۔ ییٚلہِ فوج چھُ دوران، برونٛہہ برونٛہہ وٕچھُکھ سوار، یہِ فوج عبید اللہ ابن جراح رضی اللہ تعالیٰ عنہ سُنٛد فوج یُس درٛاو، یِمو وٕچھ پانس برونٛہہ برونٛہہ اکھ سوار دوران، آلو دِتھ ٹھہرووُکھ یہِ سوار۔ یِمو پرُژھ أمِس سفر کرنُک وجہ۔ اے سفری، ژےٚ کیٛاہ وجہ چھُے سفر کرنُک؟ ژٕ چھُکھ یوٗت تیز دوران۔ جواب دیُت أمۍ کہ مےٚ چھُ خالد بن ولیدس مدد کرنہٕ خٲطرٕ گژھُن۔ یِم گٔے تعجبس اندر کہ اکھ سوار چھُ درٛامُت أکِس شخصس جنگس منٛز مدد کرنہٕ خٲطرٕ۔ فرمووُکھ أمۍ شخصن، أمۍ چھُنہٕ زانٛہہ وُنیُک تام جنگ ہورمُت، أمۍ خالد بن ولید رضی اللہ تعالیٰ عنہ۔ مگر از چھُ تٔمۍ جنگ ہورمُت، تِکیازِ تٔمِس اوس آسان کلس پٮ۪ٹھ کلایہِ مبارک، تتھ منٛز ٲسۍ مویہِ مقدس حضرت رسول کریم صلی اللہ علیہ وسلم۔ از چھُ تِمن مٔشتھٕے سۄ ٹوٗپۍ گٔمٕژ گرس اندر، سۄ کلایہِ مبارک گٔمٕژ گری مٔشِتھ۔ تہٕ امی وجہ درٛاس بہٕ یہِ ٹوٗپۍ ہٮ۪تھ تِمن، یہِ کلایہِ مبارک ہٮ۪تھ تِمن، کہِ بہٕ واتناوٕ تِمن۔ کیازِ ییٚمہِ ساتہٕ مےٚ بوٗز اعلان کہِ تِم چھِ کمزور گٔمٕتۍ، مےٚ دوٚپ، یہِ کیٛاہ وجہ چھُ؟ مےٚ دِژ نظر، مےٚ وٕچھ یہِ کلایہِ مبارک، وٕچھ مےٚ دیوارس پٮ۪ٹھ اویزان، پننہِ کمرٕ کِس دیوارس پٮ۪ٹھٕے وٕچھ مےٚ ٹوٗپۍ اویزان، یہِ کلایہِ مبارک اویزان۔ بہٕ درٛاس دوان دوان یِہوٚے کلایہِ مبارک ہٮ۪تھ تِمن، تہٕ وۄنۍ چھُس بہٕ یژھان کہِ بہٕ واتناوٕ جنگ کِس میدانس اندر، تِم تھاون یہِ کلس پٮ۪ٹھ، تِم لبن فتح۔ فرماوان یُتھُے درٛاو یہِ سوار، ووت میدانِ جنگس اندر، اتٮ۪ن دیُتُن نعرۂ تکبیر۔ یعنی نعرۂ تکبیر یہِ دیُتُن، رومی فوجن ہیوٚت ژلُن۔ امہِ نعرۂ تکبیر سۭتی ہیوٚت رومی فوجن ژلُن۔ خالد بن ولید آے رضی اللہ تعالیٰ عنہ نزدیٖک أمِس سوارس۔ یِمن پرٛژھُکھ، تُہۍ کم چھِو؟ أمِس سوارن دیُت جواب، بہٕ چھَس اُمہِ تمیم، یعنی اہلیہ خالد بن ولید رضی اللہ تعالیٰ عنہ۔ أتی کٔرٕکھ کلایہِ مبارک یِمن حوالہٕ، یِمو تھوو سرِ مبارکس پٮ۪ٹھ۔ یان یِمو کلایہِ مبارک سرِ مبارکس پٮ۪ٹھ تھوو، میدانس کُن ترٛووُکھ قدم، جنگُک نقشے بدلیو۔ جنگٕے، اتھ چھِ سورُے پوزیشنٕے امِچ بدلے۔ کیازِ؟ یِمن نِش وٲتۍ یِم زن مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم ٲسۍ۔ امہِ کہِ برکتہٕ سۭتۍ، امہِ کہِ رحمتہٕ سۭتۍ لوٚب أمۍ سُہ مقام۔ یہِ گوٚو رومی فوجس پٮ۪ٹھ بیٚیہِ غالب۔ أمۍ زیوٗن یہِ جنگ اتہِ۔ رٲوی چھُ قسم ہاوان کہِ یُتھُے کلایہِ مبارک سرِ مبارکس پٮ۪ٹھ تھاونہٕ تھوو یِمو کلس پٮ۪ٹھ، مسلمانو زیوٗن، رومی سپٕدۍ ناکام۔ کٲنٛسہِ صحابن تہِ کوٚر نہٕ اتھ اعتراض۔ کانٛہہ صحابہ چھُنہٕ ونان یہِ ہسا چھُنہٕ صحیح، چونکہ یہِ چھُ تاریخس اندر مکمل اکھ باب اکھ، اکھ واقعہ اکھ، تبرکات رسول پاک صلی اللہ علیہ وسلم۔ امہِ پتہٕ وٕچھو أسۍ بزرگانِ دین، یِمن منٛز اکھ تھوٚد بوٚڑ بارٕ عٲلم شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ۔ تِم چھِ پننِس مٲلِس شاہ عبدالرحیم دہلوی رحمت اللہ علیہ متعلق فرماوان، انفاس العارفینس اندر فرماوان، بخار اوس سخت شاہ عبدالرحیمس۔ یُس شاہ عبدالرحیم اوس، یِمن اوس سخت بخار، غنودگی سپٕز۔ پنُن بابہٕ وٕچھُکھ شاہ عبدالعزیز فرماوان، تۄہہِ آیہِ خبرِ رسول کریم صلی اللہ علیہ وسلم۔ یعنی غنودگی ییٚلہِ سپٕز شاہ عبدالرحیمس، غنودگی اندری چھُ پننِس بابہٕ صٲبس وٕچھان خوابس اندر۔ شاہ عبدالعزیز ییٚمِس ناو اوس، یِمنٕے چھِ وٕچھان خوابس اندر، یِم چھِ فرماوان، جناب رسول کریم صلی اللہ علیہ وسلم آیوٕ تۄہہِ خبرِ۔ فرماوان، اتی وٕچھ مےٚ نبی کریم صلی اللہ علیہ وسلم۔ یِمو فرموو مےٚ، کیف حالک یا بنی؟ کیٛاہ حال چھُے اے سانہِ اولاد؟ کیٛاہ دلیل چھِ؟ خٲرٕے چھا؟ أتی اوسُس بہٕ ودان۔ یِم فرماوان، أتی اوسُس بہٕ ودان۔ تہٕ عجیٖب کیفیت گٔے، عجیٖب حال گوٚو مےٚ پٲدٕ۔ فرماوان، بہٕ رٔٹُس نالہٕ متہِ جناب رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، یِہُنٛد ریشہِ مبارک اوس میٲنِس کلس پٮ۪ٹھ۔ رسول کریم صلی اللہ علیہ وسلمن ہُنٛد رویہِ نازنینُک ریشہِ مبارک یُس اوس، یہِ اوس میٲنِس کلس پٮ۪ٹھ، تہٕ میانہِ ودنہٕ سۭتۍ گٔے یِہِنٛدۍ جامہ مبارک تر۔ یعنی یِہِنٛدِ سینہ مبارکس سۭتۍ اوس میون بُتھ۔ أتی ییٚمہِ ساتہٕ بہٕ ودان اوسُس، نالہٕ متہِ رٔٹِتھ، تہٕ یِہِنٛدۍ جامہ مبارک گٔے تر۔ فرماوان، أتی گوٚو مےٚ تفاوت ہِش، مےٚ گٔے دٲدِس فرق۔ تہٕ أتی گوٚوم تمنا، کاش مےٚ یی نا مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم عنایت کرنہٕ۔ یہِ گوٚوم تمنا، دولتُک تمنا نہٕ کینٛہہ، دُنیاہُک تمنا نہٕ کینٛہہ، مال دولتُک تمنا نہٕ کینٛہہ، جوہ جوانی ہُنٛد تمنا نہٕ کینٛہہ، حکوٗمتُک تمنا نہٕ کینٛہہ، الا گوٚوم تمنا، کاش مےٚ میلہِ نا مویہِ مقدس حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، بہٕ اوسُس وُنہِ سونٛچانٕے، وُنہِ اوسُس بہٕ یہِ تمنا دِلس منٛز راہی کران۔ تہٕ تِمو دیُت مےٚ مویہِ مقدس، یعنی رسول کریم صلی اللہ علیہ وسلمو دیُت مےٚ زٕ مویہِ مقدس پننہِ دستہِ مبارکہٕ سۭتۍ پننہِ ریشہِ مبارکہٕ منٛز کٔڑِتھ۔ رویہِ نازنیٖن پٮ۪ٹھٕ کٔڑِکھ زٕ مویہِ مقدس، تِمے کٔرِکھ مےٚ حوالہٕ۔ فرماوان، امہِ پتہٕ رٔٹۍ مےٚ اتھس منٛز، بہٕ گوس بیدار، مےٚ وٕچھ نہٕ اتھس منٛز مویہِ مقدس کینٛہہ۔ مےٚ گوس حٲرتن کہِ جناب رسول رحمت صلی اللہ علیہ وسلم آیہِ مےٚ خٲبۍ، یِمو دِتۍ مےٚ مویہِ مقدس، یِم کوٚت گٔے؟ فرماوان، بیٚیہِ گٔے مےٚ غنوٗدگی پٲدٕ، مےٚ وٕچھ بیٚیہِ جناب رسول پاک صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُم، یِم مویہِ مقدس زٕ دِتی ژےٚ اَسہِ، اے سانہِ اولادٕ، تِم تھٲیی اَسہِ چاندس تل، خبر غنوٗدگی وجہ ما پیہنَے ؤسۍ، تِم تھٲوی اَسہِ چاندس تل۔ فرماوان، بہٕ گوس بیدار، مےٚ وٕچھ چاندس تل یِم مویہِ مقدس زٕ جناب رسول پاک صلی اللہ علیہ وسلم۔ فرماوان، امہِ پتہٕ کوٚر مےٚ کینٛژو لوٗکو اعتراض کہِ یِم چھِنہٕ مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم۔ یِمن منٛز خاص ترٛےٚ شخص شدت ٲسۍ کران کہِ أسۍ نہ سا مانوے نہٕ، أسۍ سا کرو امتحان، أسۍ سا کرو آزمٲیش، یِم چھا مویہِ مقدس حضرت رسول کریم صلی اللہ علیہ وسلم کِنہٕ نہٕ۔ فرماوان، أتی درٛاے أسۍ نٮ۪بر امتحان کرنہٕ خٲطرٕ۔ فرماوان، تاپس کُن کٔڑۍ أسۍ مویہِ مقدس رسول پاک صلی اللہ علیہ وسلم۔ فرماوان، پٮ۪ٹھٕ آو سایبان اوٚبرُک، اوٚبرٕ لوٚنٛگ اکھ آو پٮ۪ٹھٕ، ییٚمۍ سایبان کوٚر مویہِ مقدس رسول پاک صلی اللہ علیہ وسلم۔ فرماوان، یِمو ترٛیٚیو شخصو منٛز ییٚلہِ أکۍ شخصن وُچھ، أمۍ کوٚر توبہٕ، یہِ آو واپس، أمۍ کوٚر توبہٕ، أمۍ مۄنگ اللہ تعالیٰ ہس مغفرت، مےٚ کٔر گُستٲخی، مےٚ کوٚر تیزر، مویہِ مقدس رسول کریم صلی اللہ علیہ وسلمس متعلق کریوم شک، اے پروردگار، مےٚ کر تہٕ معاف۔ فرماوان، دۄیو دوٚپ، یہِ چھُ اتفاق۔ وٕنکیٚنس اوٚبرٕ لوٚنٛگ اتھ پٮ۪ٹھ یُن، یہِ چھُ اتفاق۔ فرماوان، بیٚیہِ کوٚڑُکھ تاپس مویہِ شریف۔ فرماوان، بیٚیہِ آو اوٚبرٕ لوٚنٛگ اتھ پٮ۪ٹھ۔ فرماوان، دوٚیِم تہِ کوٚر توبہٕ، أمۍ تہِ مۄنگ اللہ تعالیٰ ہس مغفرت۔ ترٛیٚیِم چھُ وُنہِ تہِ ونان اتفاق۔ فرماوان، پتہٕ آو ترٛیٚیِمہِ لٹہِ بیٚیہِ مویہِ مقدس نٮ۪بر کڑنہٕ اور امہِ ساتہٕ تہِ آو برابر اوٚبُر پٮ۪ٹھٕ۔ فرماوان، ترٛیٚیِم تہِ کوٚر توبہٕ اور امہِ پتہٕ مون ساروٕے کہِ پٔزۍ پٲٹھۍ چھِ یِم مویہِ مقدسہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، منکر ٲسِتھ ییٚمہِ ساتہٕ صحیح آسہِ کُنہِ چیٖزس کُن رغبت گژھنُک، صحیح چیٖز لبنُک انداز آسہِ، اگر منکر تہِ آسہِ، ییٚمہِ ساتہٕ سُہ دِلہٕ سۭتۍ وٕچھنٕچ کوٗشِش کرِ، اللہ تعالیٰ چھُ تٔمِس صحیح حال ہاوان برونٛہہ کنہِ۔ اللہ تعالیٰ چھُ تٔمِس پزر برونٛہہ کنہِ دِوان کہِ کیٛاہ چھُ دیٖن، کیٛاہ چھُ اللہ تعالیٰ سُنٛد فرمان، کیٛاہ چھُ قرآن مجیٖد، کیٛاہ چھُ یہِ شانِ اقدس حضرت رسول کریم صلی اللہ علیہ وسلم۔ عاشق چھِنہٕ تحقیق کران، یعنی تِم چھِنہٕ کُنہِ چیٖزس کجہِ پیش کڑان۔ عاشقس برونٛہہ کُن آو کلام یِیہِ یا کانٛہہ حُکم آو جناب رسول پاک صلی اللہ علیہ وسلم، تِم چھِ آمنا صدقنا کران، پنٕنۍ گردن داران۔ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ ٲسۍ عاشق رسول صلی اللہ علیہ وسلم۔ تِمن آو بیان فرماونہٕ، تِمو بوٗز معراج کوٚر رسول پاکو صلی اللہ علیہ وسلم۔ فرمووُکھ، تِم چھا بیان فرماوان؟ فرمووُکھ، آ، تِم چھِ بیان فرماوان۔ جواب دِتُکھ، آمنا صدقنا، أسۍ چھِ تسلیم کران۔ یِتھے پٲٹھۍ چھُ عاشق، ییٚمہِ ساتہٕ تہِ تِمن جناب رسول کریم صلی اللہ علیہ وسلمن ہُنٛد کانٛہہ تہِ یہِ آثارِ شریف آسہِ، کانٛہہ تہِ چیٖز تِمن نظرِ، جُزِ پاک گژھِ نظرِ، تِم چھِ آمنا صدقنا کران اتھ وجہس پٮ۪ٹھ، یہِ چھُ رحمتاً للعالمین صلی اللہ علیہ وسلمن سۭتۍ منسوب اور اسہِ چھِ اتھ گردن دارٕنۍ۔ عاشقاں را چه کار بالتحقیق، هر کجا نامی اوست قربانی۔ عاشقن کیٛاہ واسطہ تحقیق کرنس سۭتۍ، ییٚتنس تِہُنٛد اوسُم مُبارک بوزُکھ قربان سپدنس سۭتۍ۔ یعنی آلو ییٚتنس تِمن تہِ گژھِ، ییٚتنس تِمن ناد گژھِ، ییٚتٮ۪ن تِم بوزن جناب رسول پاک صلی اللہ علیہ وسلمن سۭتۍ چھُ کانٛہہ چیٖز منسوٗب، یکدم گژھن تِم تتھ جایہِ، پنُن سر جُکاون تتنس، پنُن کلہٕ تراون تتھ جایہِ کہِ ییٚتٮ۪ن چھُ رسول پاک صلی اللہ علیہ وسلمن سۭتۍ یہِ چیٖز منسوٗب۔ فتویٰ چھُ لیکھان خصائص مصطفیٰ ہس منٛز بیان یِوان کرنہٕ ابن عساکر، جامع صغیرس اندر، کنز الاعمالس اندر، بروایت حضرت علی کرم اللہ تعالیٰ وجہہ۔ فرماوان حضرت علی کرم اللہ تعالیٰ وجہہ، مےٚ وٕچھ رسول کریم صلی اللہ علیہ وسلم پننِس أکِس مویہِ مُبارکس پننِس دستِ شریفس اندر رٔٹِتھ ہِلاوان۔ یعنی رسول کریم صلی اللہ علیہ وسلم روٚٹمُت پنُن مویہِ مقدس اکھ پننِس دستِ مُبارکس اندر۔ أتی وٕچھُکھ یہِ مویہِ مقدس جناب رسول کریم صلی اللہ علیہ وسلم ہِلاوان۔ أتی فرموو بیان رسول پاک صلی اللہ علیہ وسلم، یُس شخص میٲنِس مویہِ شریفس أکِس تہِ، یعنی تمام جسمہٕ کیو جُزِ پاکو اندرٕ کُنہِ تہِ چیٖزس مثال دِتھ مویہِ شریفس تہِ توہین کرِ، بے قدری کرِ، بے عزتی کرِ، اتھ متعلق غلط اعتقاد تھایہِ، فرماوان تٔمِس پٮ۪ٹھ چھُ جنت حرام۔ یا اللہ، تمہِ نِش رچھ اسہِ۔ آمین۔ اسہِ تہِ دِ مویہِ مقدسٕچ احترام کرنُک توفیق۔ آمین۔ اسہِ تہِ دِمو یہِ مقدسٕچ زیارت کرنُک توفیق۔ آمین۔ یا اللہ، تمہِ کِس رحمتس کر امیدوار، آمین۔ تمہِ کِس برکتس کر امیدوار۔ آمین۔ یِتھے پٲٹھۍ چھُ ییٚلہِ یوٗتاہ أسۍ وٕچھان چھِ، یِم سٲری چیٖز چھِ جناب رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِس أتھۍ چیٖزس اندر، یُس سورہ انبیاء اندر بیان چھُ آمُت کرنہٕ، وما ارسلناک الا رحمة للعالمین۔ وصلى الله على خير خلقه محمد وعلى آله وصحبه أجمعين.